بیٚیہِ مےٚ کورِ کھۄرَس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ۔ پرتاپ پارکہِ ہُنٛد اکھ وائرل ویڈیو کلپ، یتھ منٛز اکھ زٔنۍ ٲس لاینہِ أکِس لڑکس۔ پُلیٖسن کٔر سۄ زٔنۍ وۄنۍ ایریسٹ۔ آخر دوستو، تٔمۍ زٔنۍ ووٚن آز پانے اصلی کیٛاہ مسلہٕ چھُ اوسمُت۔ تُہۍ وٕچھِو دوستو وۄنۍ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ۔ السلام علیکم۔ بہٕ ٲسٕس اوترٕچ لَٹہِ، یُس یہِ پرتاپ پارکہِ چھِ وائرل گوٚمُت ویڈیو۔ مےٚ حظ ٲس گرس منٛز پرابلم تھوڑا، خانٛدارس ٲس گٔمٕژ، أسۍ حظ ٲسۍ پرتاپ پارکہِ بِہِتھ۔ وۄنۍ حظ ٲسۍ اورٕ اَتٮ۪تھ اورٕ لٔڑکہٕ زٕ پکان، أکِس چھِ وایِٹ ٹی شٲرٹ لگٲیِتھ، بیٚکِس چھِ اورینج کلرٕچ لگٲیِتھ۔ یہِ حظ کھوٚت مےٚ کورِ کھۄرس پٮ۪ٹھ، مےٚ دوٚپ أمِس آسہِ بچپن گوٚمُت، کینٛہہ چھُنہٕ پرواے۔ مگر یہِ حظ پوٚک پتہٕ بیٚیہِ، یہِ حظ کھوٚت بیٚیہِ مےٚ کورِ کھۄرس پٮ۪ٹھ۔ یہِ پتہٕ حظ پوٚک یہِ برونٛٹھ پہن تہٕ أمۍ حظ ہوو اِشارٕ مےٚ کورِ یِتھ کٔنٮ۪تھ، خبر کیٛاہ، تہِ توٚر نہٕ مےٚ سمجھ یِتھ کٔنۍ کیٛاہ۔ بہٕ حظ ؤژھٕس تھوٚد، مےٚ حظ کٔر أمِس چپاتھ۔ أمِس ترٛوو مےٚ نالَس جیٚپۍ۔ تَتھ حظ چھُنہٕ یہِ ویٖڈیو ووٚتھمُت کِہیٖنۍ نہٕ۔ یہِ مےٚ تٔمِس مطلب پتہٕ، مطلب لیٚکھٕ تہِ ژارِمَژٕ، مٲر چھُ دیُن، سُہ چھُ ویٖڈیوَس پٮ۪ٹھ حظ ووٚتھمُت۔ بہٕ چھَس دَپان، مطلب، یہِ گوٚو وٕنکیٚنَس أمِس کورِ پٮ۪ٹھ یِتھ کٔنۍ۔ منٛزَن آسہِ ہے ییٚمۍ یہِ ویٖڈیو چھُ تُلمُت تٔمۍ سٕنٛزِ بیٚنہِ پٮ۪ٹھ۔ سُہ کیٛاہ کَرِ ہا؟ سُہ ژارِ ہا نا مِثال تٔمِس لیٚکھٕ، سُہ دِیہِ ہا نا تٔمِس لٔڑکَس مارُن۔ سٲری چھِ ماجہِ بیٚنہِ وٲلۍ۔ وۄنۍ ؤنۍ تو مےٚ، مطلب، مےٚ کَتھ بارَس منٛز چھِ غلطی، مےٚ کَتھ بارَس منٛز چھِ غلط کلام وَنان؟ میٛانہِ کورِ چھِ وَنان، مےٚ چھِ وَنان، سٲری چھِ ماجہِ بیٚنہِ وٲلۍ۔ آز کوٚرُکھ میٛانہِ کورِ سۭتۍ، پَگاہ کَرَن بیٚکِس کورِ سۭتۍ، پَگاہ کَرَن زَن بیٚکہِ سٕنٛزِ بیٚنہِ سۭتۍ۔ منٛزَن ییٚمۍ یہِ ویٖڈیو چھُ تُلمُت، تٔمۍ چھُنہٕ صحیح ویٖڈیو یہِ تُلمُت کینٛہہ، تٔمۍ چھُ میٛانہِ لڑایہِ تُلمُت ویٖڈیو، میٛانٮ۪ن لیٚکھَن تُلمُت ویٖڈیو، تٔمۍ چھُنہٕ اَتھ تُلمُت ویٖڈیو کینٛہہ۔ سُہ کھوٚت میٛانہِ کورِ کھۄرَس پٮ۪ٹھ دۄیہِ لَٹہِ، تٔمۍ چھِ اِشارٕ بٲزی ہٲومٕژ مےٚ۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومٮ۪نٛٹ سیکشَنَس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس پنٛنِس اِجازت۔ خدا حافظ۔